دل و جگر اہلیان کشمیر حضرت امیر میر سید علی حمدانی رحمت اللہ علیہ اللہ تعالیٰ سن سو ولی کامل بزرگ یم سن خاندان مبارک چھ جناب نبی کریم صلی اللہ علیہ وسلم سے یت کین رلان کہ یہنز والدہ اس حضرت حسن رضی اللہ تعالیٰ عنہ سن مبارک خاندان چھ تو یہند اس باب صوب اس سو اس حضرت حسین رضی اللہ تعالیٰ عنہ سن خاندان مبارک اس لیے اس من ونان نجب الطرفین تو فخر مشرق و مغرب رحمت اللہ علیہ أزكس يات فيديو اسمه زانو اسي امس مبارك بزرگ سند مبارك زندگی متعلق حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ اوس محب اللہ تعالی محب رسول ولی کامل یم چھ تم بزرگ یمن متعلق علامہ اقبال پرن خراج تحسین یت کن پیش کران کہ ونان سید السادات سالار عجم دست او معمار امم یعنی یہ سو بزرگ اس سیدن ہن کے سردار سالار عجم یعنی اس عجم پہ اخ قافلہ گو یقن تمیک اخ کمانڈر اس یہ سپاہ سالار اس بہرحال اہز پیدائش حمدانس مز گمس اس ایران اخ شہر دوستو ونکس چھس بہ خانقاہ مولا یس کشیر ہز اسلامی تواریخ کی نسبت کافی اہم جائے یت جائے اس امیر کبیر میر سید علی حمدانی رحمت اللہ تو تہن ساتھی وغیرہ اللہ تعالیٰ سن عبادت کران تو یہ تہذ تہذ خانقاہ چلان امیر کبیر میر سید علی حمدانی رحمت اللہ اس حمدانک روزن ول اور یہند باب صوب اس سید شہاب الدین یم حمدانک گورنر اس یمن ہند ولادت اس ون گسنے کہ یہند والدہ یعنی سیدہ فاطمہ تو یہندس باب صوبس اس ایک بزرگن گوڈے ونمت کہ تہندس گھرس مز اک بچہ امس تھزو ناؤ علی تمن اس نبی کریم صلی اللہ علیہ وسلم خواب آمت تو یہ نصیحت اس کرمت امیر کبیر میر سید علی حمدانی رحمت اللہ سن ولادت چھ سپدان 714 رجبک اس تم ساتن ریت یہلی ہز ولادت چھ گسان زینگر پیٹھی اس یمن تعلیم تربیت خطر کافی زیادہ توجہ آئے دن تو یہاں جو تربیت چھ سو گئی بہ ورس تانت اس یمن پنی ماسی پرنا یمن سید علاؤالدین رحمت اللہ علیہ اس ونان ام پتن آئی یمن اک لٹن نبی کریم صلی اللہ علیہ وسلم خواب کہ دوبنک علی تو تانت ویتو نو تس مقامس جو تانت تو ویتو شیخ شرف الدین مزدگانی رحمت اللہ علیہ نشن یعنی اس تو ان مزیم تربیت چھ سو گئی تہند سی خانقاہ مز سید شرف الدین مزدگانی رحمت اللہ علیہ سندس خانقاہ مز علم وت تو نبی کریم صلی اللہ علیہ وسلم اس امن تہ خواب آمس اور امن تہ اسن وصیت کرمس کہ میون فرزند یی تہ نش پرنہ امن تھزو خاص خیال تو اتہ علم وغیرہ حاصل کرت یتھے امیر کبیر صاحب رحمت اللہ علیہ درائے ییلہ امن خلافت وغیرہ ملے یم آئی 774 ہجری مز گوڈنک پھر کشیر کشیر ہند سفر وغیرہ کرت درائے یم بیئی اک لٹن واپس پوتس تو واپسی پتہ آئی یم 780 ہجری مز کشیر 780 ہجری مز ییلہ یم کشیر آئی تم ساتن اوس قطب الدین اوس کشیر ہند تم ساتن بادشاہ تو تم کر یمن زبردست اکرام اور یہوے اوس سو وقت یم ساتن امیر کبیر صاحب رحمت اللہ علیہ آئی 700 سادات ہیتھ یور یم 700 سادات اس یم اس علماء یم اس انجینئر یعنی یم اس پرت کن فنس مز مہارت تھاوان تو یمن وی ساداتو تو امیر کبیر صاحب رحمت اللہ علیہ کر کشیر مز محنت کہ دین اسلام اس آفتاب یت چمکیو سو پرزلیو گھر پتہ گھر یمو نہ صرف دینی تو اخلاقی طور کور کشیر ہندین مرمت بلکہ یمو کور اقتصادی طور تہ کور یمن کشیر ہندین واریہ کیا کفالت یمیک اخ کشمیر آرٹس چھ زندہ مثال کہین ہیکو نو ونت ہتو لچھو کرورو لوکو آس ونیک تانت روزگار کمومت اتھ کشمیر آرٹس پیٹھ یہ تہ چھ اخ اس منت تھومس امی امیر کبیر صاحب رحمت اللہ علیہ 774 پتہ آئی یم بیئی اک پھر 780 مز اور 780 پتہ آئی یم تریمی پھر 785 مز کشیر یعنی روایتن مز یم چھ تریمی پھر چھ یمو کشیر ہند سفر کورمت تو یمو ساداتو کور کشیر ہند کشیر مز کر یمو اسلامچ تبلیغ قرآن و حدیث کی روشنی مز
تہٕ یِمو کٔر جایہِ جایہِ ییٚتہِ مساجِد کٔر یِمو بَنایہِ یِمو کٔر خانقاہ تعمیٖر. یعنی کٔشیٖرِ ہِنٛدِس کٔشیٖرِ منٛز اِسلامٕچ تبلیٖغ منٛز چھِ خانقاہَن ہُنٛد اَکھ اَہم کِردار. تہٕ أمیٖر کبیٖر صٲب رحمتہ اللہ علیہ ییٚلہِ ترٛیٚیِم تہٕ ٲخری چَکر کوٚر 785 ہِجری منٛز, تمہِ پَتَن یُتھُے یِم واپَس درٛایے تہٕ یِمَن اوس پَتہٕ اعراد کہِ یِم بَسہَن واپَس, یِم روزہَن کٔشیٖرِ منٛزٕے. وَننہٕ چھِ یِوان سات چھِ اَکھ جاے یُس پرٛٮ۪زَنٛٹ ڈے پاکِستانَس منٛز چھِ, تَتہِ گوٚو یِمَن تمہِ ساتَن اِنتِقالے پُرملال. یِہٕنٛز عُمرِ مُبارک ٲس تمہِ ساتَن 270, تاریٖخ اوس 786 ہِجری. امہِ پَتَن آیہِ یِمہٕ مدفن کَرنہٕ خطلانَس منٛز یُس تاجِکِستانُک اَکھ شہر چھُ, تٔتی چھِ یہِ ٲخری آرام گاہ. اللہ تعالیٰ کٔرِنۍ یِمَن بُزرگانَن دیٖنَن ہِنٛدِ اَرروحان پٮ۪ٹھ لاکھو کَروڑو رحمتہٕ نٲزِل. امہِ پَتَن یُس دیٖنہِ اِسلامُک مِشن اوس کٔشیٖرِ منٛز, سُہ پَکنو برونٛہہ کَن میٖر محمد صٲب ہمدانی رحمتہ اللہ علیہن, یُس أمۍ سٕے أمیٖر کبیٖر رحمتہ اللہ علیہ سُنٛد فرزَنٛدے ارجُمنٛد اوس. ییٚمہِ سُنٛد ویٖڈیو سٲنِس پیجَس پٮ۪ٹھ چھُ موٗجوٗد, تُہۍ ہیٚکِو وٕچھِتھ کہِ تٔمۍ کِتھ کٔنۍ چھِ دیٖنہِ اِسلامٕچ تبلیٖغ کٔشیٖرِ اَندَر کٔرمٕژ.